اللہ تعالیٰ ہن چھِ دُنیاہس منٛز انسان کینٛژس وقتس خٲطرٕ سوٗزمُت۔ أمِس انسانس چھِ دُنیاہٕچ زندگی منٛز واریاہ مراحل یِوان، یِمن مرحلن منٛز کُنہِ وِزِ غمی چھِ آسان، کُنہِ وِزِ خوشی چھِ آسان۔ غمی تہٕ خوشی، صحت، بیمٲری، لۄکچار، جوٲنی، بُجر، یہِ سورُے چھُ من جانب اللہ، اللہ تعالیٰ سٕنٛدِ طرفہٕ أکِس انسانس پٮ۪ٹھ دُنیاہٕچ زندگی منٛز سپدان۔ اگر انسانس جوٲنی آسہِ، یہِ جوٲنی تہِ چھِ اللہ تعالیٰ سٕنٛز دِنۍ۔ أکِس جوانس اگر جوٲنی منٛز، اللہ تعالیٰ بچٲیِن، تکلیف آسہِ، سُہ تکلیف تہِ چھُ من جانب اللہ۔ اکھ انسان چھُ تندرست تہٕ صحت مند، یہِ صحت چھُ اللہ تعالیٰ سُنٛد۔ أکِس انسانس چھِ کمزوری صحت اعتبار، فزیکلی اعتبار، یہِ کمزور آسُن، نوتوان آسُن یا معذور آسُن، یہِ تہِ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ اگر جسمس منٛز کُنہِ اعتبار کمی آسہِ، باے نیچر، بیٚیِس انسانس چھُنہٕ حق بنان سُہ ہیٚکہِ تٔمِس تتھ عذرس پٮ۪ٹھ ٹسنہٕ کٔرِتھ تہٕ تکلیف واتنٲیِتھ۔ تِکیازِ أمِس یُس یہِ تکلیف چھُ، یہِ چھُنہٕ أمۍ پانس پانہٕ پٲدٕ کوٚرمُت، بلکہِ یہِ تکلیف چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ اکھ انسان چھُ حسن و جمالس منٛز خوٗبصوٗرت، بیٛاکھ چھُنہٕ تمہِ اعتبار شکل و صوٗرتہِ منٛز۔ وۄنۍ ہٮ۪کو نہٕ أمِس أسۍ تمہِ اعتبار الفاظ استعمال کٔرِتھ، ییٚمہِ اعتبار أمِس تکلیف واتہِ۔ أمۍ سُنٛد یہِ کمزور آسُن حسنہٕ اعتبار، شکل و صوٗرت اعتبار، یہِ چھُنہٕ أمۍ سٕنٛدِس پننِس اتھس منٛز، کرٛہُن آسُن یا سفید آسُن یا پستہٕ قد، بیٛاکھ چھُ تھزرٕ حساب ٹھیٖک، ییٚمِس قد کم چھُ، أمۍ ما چھُ ووٚنمُت خۄدایَس، "ژٕ بناو مےٚ لۄکُٹ، ژٕ بناو مےٚ ژھوٚٹ"؟ أمۍ سُنٛد ژھوٚٹ آسُن، یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ ٹھیٖک یِتھَے پٲٹھۍ مالدار بنُن، اتھ مالدار بننس منٛز چھُ اللہ تعالیٰ سٕنٛز عنایت، ذالک فضل اللہ یؤتیہ من یشاء۔ بیٛاکھ شخص چھُ غریٖب۔ کیٛاہ کانٛہہ انسان چھا یژھان بہٕ گوٚژھُس غریٖب روزُن؟ ہر أکۍ سٕنٛز محنت چھِ آسان راتھ دۄہ کماونٕچ، دُنیا بناونٕچ، یِہوٚے آرزو تہٕ جستجو آسان ذہنس منٛز تہِ، نمازن منٛز تہِ، عبادتن منٛز تہِ، مسجدن منٛز تہِ، گرن منٛز تہِ، کہِ بہٕ کر بنہٕ وقتُک خۄجہِ، بہٕ کر بیٚہمہٕ دُکھ دِتھ شاہانہ زندگی گُزار، لُکھ آسن ریسپیکٹ کران، میٲنۍ بچہِ گٔژھۍ نہٕ کمزور روزٕنۍ۔ تمہِ اعتبار چھُ انسان محنت کران۔ یہِ چھُ نرِ موٚزوٗر اگر آسہِ، موٚزوٗر نیران، پتہٕ اگر پارٹ ٹایم کینٛہہ مِلیوس، دپان اگر وٕنکیٚن تہِ 2 گنٹن، 3 گنٹن کُنہِ جایہِ کٲم بنہِ ہے، رۄپیس 400 گژھِ ہن جمع، یِم 400 کرٕ ہا بہٕ جمع، عیال پکہِ ہے۔ یا پتھ کُن گژھِ ہے کینٛہہ جمع، پگاہ ہٮ۪کہٕ ہا بہٕ کانٛہہ تجارت شروع کٔرِتھ، پتہٕ بنہٕ ہا بوٚڑ نفر۔ أتھۍ منٛز چھِ ہر أکِس فکر وٕنکیٚن۔ نتہٕ اگر أکِس انسانس یہِ ذہن آسہِ کہِ مےٚ گوٚژھ تیوٗت مِلُن، ییٚمہِ سۭتۍ بہٕ عیال پکناو، پنُن پان پکناو، تعلیٖم دِم بچن، گرٕ بنم، سٮ۪ٹھاہ چھُم، بہٕ لاگہٕ پتہٕ خۄداے سٕنٛز بندگی کرٕنۍ۔ تیٚلہِ آسہِ ہن سٲری مسجدن منٛز آباد عبادت کرنس منٛز۔ حالانکہ یہِ چھُنہٕ، اتھ اپوزِٹ چھُ۔ فرموو نبی اکرم علیہ الصلوۃ والسلام، "لو کان لابن آدم وادیا من ذهب"، اگر ابن آدمس سۄنہٕ سُنٛد پہاڑ اللہ تعالیٰ دِیہِ، "لاحب ان یکون وادیان"، تٔمۍ سُنٛد تمنا چھُ روزان بیٚیہِ ییٚمہِ کتھِ ہٕنٛز کہِ دوٚیُم سۄنہٕ سُنٛد پہاڑ گوٚژھ مِلُن۔ حضور صلی اللہ علیہ وسلم چھُ اتھ حدیث پاکس منٛز ہیٚچھناوان اَسہِ، أکِس انسان سُنٛد حرص چھُنہٕ مۄکلان دُنیاہس منٛز مرنہٕ کِس دمس تام۔ اگر أمۍ سُنٛد یہِ تمنا پوٗرٕ کرِ اللہ تعالیٰ، دِیَس سۄنہٕ سُنٛد پہاڑ، یہِ گوٚژھ نہٕ تیٚلہِ عبادت کرُن، یہِ گوٚژھ مال خۄداے سٕنٛدِ وتہِ منٛز خرٕچ کرُن، یہِ گوٚژھ صدقہٕ زکوٰۃ مزید باقی صدقات خیرات خۄداے سٕنٛدِ وتہِ منٛز خرچاوُن۔ مگر فرموو نبی کریم صلی اللہ علیہ وسلم، نہ، أمِس اگر سۄنہٕ سُنٛد پہاڑ مِلیو، أمِس گژھِ تمنا، یہِ آسہِ وۄنۍ جستجو منٛز، یہِ آسہِ وۄنۍ یتھ پلاننگ منٛز، یہِ کرِ یہِ انویسٹ، یہِ سۄنہٕ سُنٛد پہاڑ ییٚمہِ طریٖقہٕ سان دپہِ، وۄنۍ گوٚژھ بیٛاکھ پہاڑ تہِ مےٚ بنُن سۄنہٕ سُنٛد۔ "ولا یملأ ابن آدم فم آدم الا تراب"۔ ابن آدمس یَڈ اگر برنہٕ یی، سُہ برِ أمِس زٔمیٖن تہٕ میٚژ۔ یعنی یہِ مرِ تمنا کران کران، یِم پلاننگ کران کران، پلاننگ تہِ آسہِ کران تہٕ موت تہِ یی أمِس، انتقال تہِ گژھِ، یِم تمنا ہٮ۪تھ گژھِ زندگی منٛز، یہِ رلہِ میٚژِ سۭتۍ، مگر یِم ارادٕ تہٕ تمنا مۄکلن نہٕ۔ ییٚمہِ موٗجوٗب اکھ سکوٗل ٹیٖچر، گورنمنٹ ایمپلایڈ چھُ آسان مُلٲزِم، أمِس اگر رۄپیَس 60,000 چھِ، یہِ گوٚژھ وۄنۍ اَمہِ پتہٕ ٹایم دیُن خۄداے سٕنٛز بندگی منٛز، غریٖبن مدد کرنس منٛز، رفاہ عامہٕ خٲطرٕ کٲم کرنس منٛز۔ یہِ کیٛاہ کران؟ یہِ دپان، وۄنۍ حظ کرٕ بہٕ کوچنگ سینٹر ترٛاوٕ بہٕ، ٹیوٗشن سینٹر ترٛاوٕ بہٕ، تاکہِ مزیٖد گٔژھِم 40,000 بنٕنۍ۔ یا ڈاکٹر صٲب، ییٚمہِ سٕنٛدِ اتھس منٛز انسانس زُو چھُ آسان، یُس لُکن معالج، علاج کران، أمِس چھُ رۄپیہِ لچھ، رۄپیس چھِ آسان رۄپیس 60,000۔ امہِ پتہٕ ییٚلہِ یہِ ہسپتال منٛز نیران چھِ، اگر أمِس یُتُے حرص آسہِ ہا کہِ مےٚ گوٚژھ عیال پکُن، وۄنۍ کیٛاہ گوٚژھ کرُن یہِ؟ یہِ گوٚژھ پارٹ ٹایم دیُن وۄنۍ خدمت خلق اللہ، عبادتس منٛز، لُکن مدد کرنس منٛز۔ یہِ کتہِ آسان امہِ پتہٕ؟ کلینک پٮ۪ٹھ۔ پتہٕ آسان أکِس جایہِ، بیٚیِس دۄہ آسان بیٚیِس جایہِ، بیٚیِس دۄہ آسان بیٚیِس جایہِ، تاکہِ مال گوٚژھ جمع گژھُن۔ یہِ چھِ زن مثال اکھ زٕ۔ ہر کانٛہہ، سُہ موٚزوٗر ٲسِن، سُہ مُلٲزِم ٲسِن، سُہ عٲلِم ٲسِن، سُہ جٲہِل ٲسِن، یہِ چھُ فطرت انسان سُنٛد مال جمع کرنُک۔ اتہِ آو سمجھ اسہِ، کانٛہہ چھُنہٕ یژھان بہٕ گوٚژھُس غریٖب روزُن، ہر کانٛہہ چھُ یژھان بہٕ گوٚژھُس مالدار بنُن، بہٕ گوٚژھُس آرامٕچ زندگی گُزارُن، مگر ہر کانٛہہ چھُنہٕ مالدار بنان۔ غریٖب چھُنہ، رۄبس چھُنہ دُنیاہُک نظام پکناوُن۔ رۄبن چھُ قرآنس منٛز بیان کوٚرمُت، تَمہِ ساتہٕ اہم عبادت چھِ نماز، تتہِ چھُ دوٚیِم حُکم دیُتمُت زکوٰۃ دِنُک۔ اور زکوٰۃ چھُ مالدار دِوان پننہِ مالہٕ منٛز، یہِ زکوٰۃ چھُ کران، یہِ چھُ غرباہن واتان۔ گوٚو اتہِ آو یہِ سمجھ، مالدار روزُن، غریٖب روزُن، یہِ چھُ اللہ تعالیٰ سُنٛد۔ وتعز من تشاء وتذل من تشاء۔ رۄب ییٚمِس عزت دی، مالی اعتبار دِیَس، ییٚمِس غریٖب تھاوِ، تٔمِس تھاوِ غریٖبٕے۔ وۄنۍ اگر کانٛہہ غریٖب انسان چھُ، امیر کرِ أمِس ٹسنہٕ، یہِ ونہِ نعوذ باللہ، یہِ چھُ وۄنۍ غریٖب، وۄنۍ چھُنہٕ یہِ مےٚ برابر۔ نہیں، اسلام چھُنہٕ أمِس تعلیٖم دِوان۔